تہٕ اَشرَفن تہِ ٲخٕر کوٚر نیوٗ تٔمۍ بٔڑ بار رِسِک نی تٔمۍ تہٕ رانٛڈَس پٲوٕن وُنہِ گژھِ سوٗز اَسہِ پُلیٖسَس تہٕ رانٛڈَس پَے نہٕ اَسہِ ییٚتہِ نَس حظ مےٚ اوس أمِس شخ سُہ آسہِ زِندَے سُہ آسہِ ژٔجمٕژ تَمے ساتہٕ وٕنۍ کَرو سُہ سَگر فون سُہ آسہِ پَکان لگ بگ أسۍ کیٛاہ کَرو وۄنۍ أسۍ کَرو کٲم اَکھ أسۍ بیٚہمو نہٕ ییٚتٮ۪تھ کہِ أسۍ روزو ہیوٚر کُنَتھ کیٛاہ پَتہٕ اگر اورٕ وَسان تِمنٕے نِش روزو ییٚتٮ۪تھ اگر روٗدۍ نہ کیٛاہ پَتہٕ رانٛڈَس منٛز یَپٲری تہٕ کھسو یَپٲرۍ بَدلے بٔستی تہِ وَلا وَلا اَتہِ کیٛاہ اَتہِ بَنہِ نہٕ بِہُن کِہیٖنۍ اَتہِ گژھِ مُشکِل تہٕ وۄنۍ گوٚو ژیر تہِ واریاہ گوٚو نا چپے یی پُلیٖس والے تہِ کوٚر تٔمِس پَکر دیُت فون تٔمِس فون ہیٚلو ہیٚلو اَشرف چھُکا اَشرف چھُس وَن سا کیٛاہ کوٚرُتھ ژےٚ اوٚنتھا پُلیٖس پَکان چھا جلدی پَہم گرٕ یورٕ حظ گوٚو اَندھیری تہِ لٔج گژھنہِ پانہٕ کوٚت گوٚوُکھ تیز چلو چلو ٹھیٖک وَلا أسۍ چھِ تٔتھی جایہِ یَتھ جایہِ رَچے یہِ أسۍ چھِ کھۄژان یَتھ أسۍ کیٛاہ کَرو زیٖنَفر وٕنۍ آ تَمے ہیٚرِ کَنی آ وَلہٕ وَلہٕ چلو ٹھیٖک چھُ اَدٕ اَدٕ فون دَپان چھِ ییٚکیٛاہ 5 مِنَٹ لَگَن أسۍ کیٛاہ کَرو اوٚتانۍ بہٕ حظ چھُس پانہٕ کھۄژان مےٚ یہِ تھر تھرٕے یہِ گژھان یار اگر سُہ آسہِ مِثال اگر رَنٛٹہٕ سَنہِ ہا یوٚکُن کیٛازِ سُہ ما مانٮ۪س وٕنۍکٮ۪ن چھِ أسۍ پٮ۪ٹھ زیٖنَفر ہُمِس واریاہ جِگرٕ تُہۍ اَصٕل اَسہِ ما چھِ مےٚ چھِ بُزدِلٕے ژٕ بہٕ اَدٕ کیٛاہ وۄنۍ اگر پُلیٖس سوزِ ہا جلدی اَسہِ رَپُن جِگرٕ اَدٕ کیٛاہ سُہ نہ چھُنہٕ تَران یار کَرو کیٛاہ ہاڈَس تھوڑا گوٚو یہِ دُبرہ ہارے گژھنہِ حالٕے زَن نِندٕر کھسنہِ وۄنۍ یار سُہ گوٚو ژیر دَگو ژیر آگو کٲفی ٹایم آگو خانٛدارَس میٲنۍ زیادَے مُصیٖبت تُلٕنۍ شیٚے کَرو أسۍ مےٚ کُنہِ جایہِ ترٛاوو تُہۍ آرام تُلا ہاو ہُکنہِ دوٗر کُنہِ پٔتۍ کھٕرکٕر گژھان کِہیٖنۍ مےٚ گٔے شَک تہِ گژھان اور مہ آو مےٚ باسیٛو مےٚ باسیٛو دُہ ہیوٗ ژوٚلزَن ہَپٲرۍ خبر کیٛاہ دٔلیٖل چھِ یارا سایبا او وۄنۍ کَرو آرام رَژھ کھنٛڈ بَتھ تھوٚکُس وۄنمَے نہٕ اَتانۍ مےٚ کھٔژ وۄنۍ نِنٛدٕر ٹھیٖک حظ چھِ کَران آرام مےٚ چھِ پانہٕ أچھَن گۄپیر چھِ تھوڑا بَس چلو تانیٛا ترٛاوو توتہِ آرام پیوٗنٛت کھنٛڈ یوٚتانۍ وۄنۍ ہُم یِن مےٚ کٔر کَلَس دَگ بہٕ کٔر تھکرا سا وٕچھا رانٛڈ سِکی یہِ کیٛاہ بَلاے چھُ ژٕ وٕچھ مےٚ حظ بہٕ اوسُس شٔنگِتھ مےٚ کٔر یِتھٕے کٔنۍ ڈَو مےٚ لوٚگ نَرِ تہِ تھوڑا کھٲو واریاہ کٔرٕتھ ژےٚ بَڑِ کرٛیک بہٕ گوس ہُشار مےٚ کٔر ہاٹَس دَگ بہٕ فیٖسا مےٚ کٔر شانٛش تہِ وۄنۍ کیٛاہ مہ ٹٮ۪نشَن ژٕ آز آے رَٹُن أسۍ رانٛٹہٕ مےٚ چھِ پَتہ دِلٕچ گھبراہٹا مےٚ چھِ پَنٕنۍ تہِ ہاٹ ریٹ تیز مہ ہیٚیِو ٹٮ۪نشَن آز صُبحَس شامَس السلام علیکُم ٹھیٖک چھُ اَصٕل پٲٹھۍ صحت چھِ حظ ٹھیٖک سَر واریاہ ٹایم حظ لوٚگوٕ تۄہہِ پٔکِو حظ تھوڑا لوٚگ ٹایم اَمے موٗجوٗب پٔکِو حظ
أسۍ حظ درٛایے وۄنۍ پانے ییٚمِس گوٚو تھوڑا بہت ہاٹس پٮ۪ٹھ تھوڑا اثر تَمی موٗجوٗب وۄنۍ درٛایے پانے ٹھیٖک حظ چھُ. أسۍ ہسا أسۍ مہ حظ بہارے بِزٲتی بہارٮ۪ن أسۍ یور أمِس حظ کِہینۍ بوز حظ ییٚتہِ چھِ نہ حظ کیٚنٛہہ فاروق صٲب اَسہِ سوزے نہ حظ سُہ نفر تۄہہِ یورے. اچھا سُہ کوٚت گوٚو حظ سُہ ووت گرے بہرحال تہٕ سُہ واتہِ یوٗرۍ تٔمِس ٲس کیٛاہ تھام مجبوٗری تَمے موٗجوٗب تَمی نفرن حظ کٔر تٔمِس دَب پَتہٕ وٲتۍ ییٚتس. اچھا اچھا ٹھیٖک چلو ٹھیٖک تُہۍ رَچے اَسہِ اکھ چلو وۄنۍ کیاہ چھُ کَرُن تہٕ نیرِو تیٚلہِ تہٕ ژھٕنُن قٕصے مۄکلے آز مۄکلاوو أمۍ سُنٛد قٕصہٕ أسۍ پٔکِو تہِ اہن تۄہہِ چھُو سۭتۍ روزُن ضروٗری تہٕ پٔکِو اَمے موٗجوٗب. اچھا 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 چلو ٹھیٖک مَسلہٕ گژھِ سٲلِم حل ٹٮ۪نشَن چھُنہٕ کِہیٖنۍ چلو تہٕ أسۍ نیرو. اچھا اچھا ٹھیٖک یہِ کیاہ رَٹسے مےٚ کٔرۍ وٕنیُک تام تِم کار ٹھیٖک بَس آز مۄکلاوو أمۍ سٕنٛز ٹٮ۪نشَنٕے اَسہِ چھِنہٕ چاے ضوٚرَتھ پَتَے کانُن یہِ کٲم سٲنۍ یہِ چھِ فرض أسۍ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ اَتھ منٛز. اچھا چلو ٹھیٖک اَتھ تہِ دِمو نظرا وَزرا فِلحال پٔکِو تُہۍ برونٛٹھ کَپٲرۍ کیاہ چھِ تہٕ فِلحال پَکو أسۍ برونٛہہ چھِنا ٹھیٖک. آ چھِنا سامان اَپٲرۍ یَپٲرۍ سۭتۍ بَس چلو ٹھیٖک زٕ ترٛاوَکھ ژور اَنٛدو ترٛاوَکھ ژور نیر ژٕ اورے عمران نیرو اَتٕتھۍ روز ایلٲٹٕس وَلہ یَپٲرۍ جُنید روز ژٕ حد سیٚدَن اگر باسیو کینٛہہ میسیج کٔرزیو تُرنت. ماجہِ ہٕنٛز دٔرٛش مےٚ پانَس تھر تھر یِم صاحب جِیَن لٲگۍ داونَس کیٛاہ وَنہٕ بہٕ یِمَن ہاں ہے باہ خۄدا مےٚ چھِ پانَس یِژھ تھر تھر کوٚرُنَے رَٹ ژٕ ہٹِس تھپھ مےٚ والہِ ژٕ یوٗرۍ وَلہٕ توتہِ دِمہٕ بہٕ ژھٲنٛڈ یَپٲرۍ آے صاحب جی ٲس ہے جُنید ہے سَر جی چھِ دَہ پنٛداہ کَلہٕ یورٕ ژٕ کَلہٕ چھےٚ ہے یَتھ ہسا چھِ اَمے موٗجوٗب آمٕتۍ نظر أسۍ چھِ خٲطرٕ آمٕتۍ گورمینٹ ایمپلایڈ اَمہِ خٲطرٕ کھژ واپَس ہُہ کَتہِ چھِ بیٛاکھ ہے مےٚ حظ پَیی سُہ حظ ٲسی ہُپٲرۍ گۄڈٕ وٕچھ حظ تٔمِس ما ٲسی راڈ سِنٛگ نِمُت کَلَے ژٔٹِتھ ؤلِو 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 تُہۍ بہٕ وٕچھ سر ہوکہِ حظ شاید بہٕ دِمہٕ حظ وۄٹھ کَڑنہٕ رَٹو ژٕ ڈنٛگ آز گژھٮ۪س کھۄکھٕر لَگٕنۍ کھۄکھٕر گژھٮ۪س لَگٕنۍ آز چلو تہٕ بیٚیہِ باقٕے مۄکلہِ ہاں مۄکلہِ چلو بیٚیہِ کُنہِ ساتہٕ آسہِ توتہِ گژھِ فون کَرُن. چلو کیٚنٛہہ چھُنہٕ.